مسجد ٲس خام مسجد نبوی، مسجد ٲس خام مسجد قباء۔ بعض اوقاتن اندر چھِ حیرانگی گژھان، یِم کیٛاہ چھِ اہل حدیث از سیٖر لاگان، یِم کیٛاہ چھِ کٔنۍ لاگان۔ مسجد قباہس چھِ ژورو لاجمٕژ کنہِ، مسجد نبویس چھِ ژورو لاجمٕژ کنہِ۔ گۄڈنِچ کٔنۍ چھِ لاجمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم، دوٚیِم کٔنۍ چھِ لاجمٕژ ابابکر صدیق رضی اللہ تعالیٰ عنہ، ترٛیٚیِم کٔنۍ چھِ لاجمٕژ فاروق اعظم رضی اللہ تعالیٰ عنہ، ژوٗرِم کٔنۍ چھِ لاجمٕژ عثمان ذی النورین رضی اللہ تعالیٰ۔ اہل حدیث سُنٛد کانٛہہ عمل آسہِ نہٕ انشاءاللہ سلفن ہٕنٛدِ کردار منافی۔ ہاں، کُنہِ ساتہٕ ہیٚکہِ وشفن گٔژھِتھ۔ نادان کۄم تام یپٲرۍ پھیران نمبلۍ ومبلۍ کِنۍ، دپان ظٲہرن مقبول صٲبِ آخرنی حفظہ اللہ تہٕ مشتاق احمد ویریس چھُ پانہٕ ؤنۍ اختلاف۔ نادان تِم مولوی، سُہ چھُ مےٚ مٲلِس بجا اور تٔمۍ سُنٛد احترام چھُ مےٚ فرض۔ سٲنۍ دعوت کُنی، سٲنۍ جماعت کُنی، سُہ چھُ میانہِ کلُک تاج۔ تٔمۍ سٕنٛز خدمت چھِ مےٚ سر آنکھوں پہ، کوئی اختلاف نہیں ہے، کوئی انتشار نہیں ہے، کوئی افتراق نہیں ہے۔ ہم کل بھی ایک تھے، آج بھی ایک ہے۔ مٲلِس تہٕ گوٚبرس تہِ چھُ کُنہِ ساتہٕ بعض اوقاتن اندر گرس اندر تو تو میں میں گژھان۔ It doesn't mean ژٕ کرکھ ایکسپلائٹ۔ ہمارا کوئی اختلاف نہیں ہے۔ وہ ہمارا والد جیسا ہے، والد جیسا تھا، والد جیسا رہے گا انشاءاللہ۔ اس کی خدمات سر آنکھوں پہ، اس کا کردار سر آنکھوں پہ، اور اس کا کہنا برابر جاری و ساری رہے گا منہج سلف الصالح کے تئیں انشاءاللہ۔ یہِ نہٕ کٲنٛسہِ خیال آسہِ۔ نادان چھُ سُہ انسان ییٚمِس یہِ خیال آسہِ شاید مشتاق احمد ویری تہٕ محمد مقبول آخرنی حفظہ اللہ، یِم چھِ زٕ، أسۍ چھِ اکھ۔ ییٚتہِ نہٕ کٲنٛسہِ خیال آسہِ۔ دوٚیِم مکان چھُ بناونہٕ یِوان ییٚلہِ اولاد بڑان چھِ۔ ترٛیٚیِم مکان چھُ بناونہٕ یِوان۔ دارالہداہس اندر تہِ یِہوٚے دعوت، شیر باغس اندر تہِ یِہوٚے دعوت، اڈلشس اندر تہِ یِہوٚے دعوت، درگُنڈس اندر تہِ یِہوٚے دعوت، وِدِس اندر تہِ یِہوٚے دعوت، کھرمس اندر تہِ یِہوٚے دعوت بفضل اللہ۔